does not know English, much less French. أمِس چھُنہٕ انگریزۍ تگان، تمہِ کھۄتہٕ کم چھُس نہٕ فرینچ تگان۔ أمِس چھُنہٕ انگریزۍ تگان، تمہِ کھۄتہٕ کم چھُس نہٕ فرینچ تگان۔ It was a dark night. یہِ ٲس اکھ کٕٹہٕ کال راتھ۔ یہِ ٲس اکھ کٕٹہٕ کال راتھ۔ They have their own troubles. یِمن چھِ پنٕنۍ مُصیبتہٕ۔ یِمن چھِ پنٕنۍ مُصیبتہٕ۔ My father was busy. میون مول اوس آوُر۔ میون مول اوس آوُر۔ I had lost my pen. مےٚ اوس پنُن قلم روومُت۔ مےٚ اوس پنُن قلم روومُت۔ Do you have one? ژےٚ ما چھُے اکھ؟ ژےٚ ما چھُے اکھ؟ It doesn't matter where he comes from. سُہ کتہِ پٮ۪ٹھ چھُ یِوان، تمیُک چھُنہٕ کانٛہہ مطلب۔ سُہ کتہِ پٮ۪ٹھ چھُ یِوان، تمیُک چھُنہٕ کانٛہہ مطلب۔ Why is it so hot? یوٗتاہ گرم کیازِ چھُ؟ یوٗتاہ گرم کیازِ چھُ؟ I asked him to start at once. مےٚ ووٚن تٔمِس زِ جلدی کر شروٗع۔ مےٚ ووٚن تٔمِس زِ جلدی کر شروٗع۔ The boy is kind. یہِ لڑکہٕ چھُ مہربان۔ یہِ لڑکہٕ چھُ مہربان۔